بسم اللہ الرحمن الرحیم. السلام علیکم ورحمۃ اللہ وبرکاتہ. ہاں بچو، اسہِ کَریا لاسٹ لیکچرس منٛز سٹارٹ چیپٹر ایسِڈٕز بیسٕز اینڈ سالٹٕس، یَتھ منٛز اسہِ یہِ پَریا دَ ایسِڈٕز دے آر سور سَبسٹَنسٕز، دے آر سور اِن ٹیسٹ، یعنی ایسِڈ چھُ کانٛہہ تہِ سَبسٹَنٕس دیٹ اِز سور اِن ٹیسٹ دیٹ وی کٕلاسِفاے ایز ایسِڈ. پَتہٕ وٕچھو أسۍ تِم ایسِڈ، یعنی کینٛہہ ایسِڈ چھِ تِم یا کینٛہہ یِم زَن ایڈِبٕل چیٖزٕز چھِ، کینٛہہ کھٮ۪نہٕ چیٖز چھِ تِم تہِ وِچ آر سور اِن ٹیسٹ، یعنی کینٛہہ یِم زَن ایڈِبٕل چیٖزٕز چھِ، کینٛہہ فُڈ آیٹَمٕز چھِ وِچ وی گیٹ فرٛام پٕلانٛٹٕس اور اَنِمٕلٕز، دے آر سور اِن ٹیسٹ. یعنی کانٛہہ تہِ فُڈ دیٹ اِز سور اِن ٹیسٹ دیٹ کَنٹینٕز ایسِڈ، تَتھ منٛز چھِ ایسِڈ آسان. تِم ایسِڈ یِم أسۍ حٲصِل کَروکھ لِوِنٛگ بیٖنٛگو پٮ۪ٹھ، چاہے اَنِمٕلو پٮ۪ٹھ کَرو حٲصِل یا پٕلانٛٹو پٮ۪ٹھ، تِمَن ایسِڈَن وَیاو اَسہِ دے آر کالڈ آرگینِک ایسِڈٕس اور نیچرَل ایسِڈٕس. یعنی اَسہِ تھَیاو یاد تِم ایسِڈ یِم أسۍ اوبٹین کَروکھ، یِم أسۍ حٲصِل کَروکھ لِوِنٛگ تھِنٛگو پٮ۪ٹھ، پٕلانٛٹو تہٕ اَنِمٕلو پٮ۪ٹھ، یا یِہُنٛد سورٕس چھِ پٕلانٛٹٕس تہٕ اَنِمٕلٕز، تِمَن ایسِڈَن چھِ وَنان وی کٕلاسِفاے دیم ایز نیچرَل ایسِڈٕس اور آرگینِک ایسِڈٕس. ییٚمِچ أسۍ ایٚگزامپٕل وٕچھو، اَسہِ وٕچھو فار ایٚگزامپٕل سایٹرِک ایسِڈ چھُ، ٹارٹرِک ایسِڈ، اوکزیلِک ایسِڈ یا لیکٹِک ایسِڈ، میلِک ایسِڈ، ایمینو ایسِڈ، یِم چھِ کینٛہہ ایٚگزامپٕلٕز آف آرگینِک ایسِڈٕس اور نیچرَل ایسِڈٕس. اَمہِ پَتہٕ وٕچھو اَسہِ لِوِنٛگ تھِنٛگو پٮ۪ٹھٕ یوت چھِنہٕ أسۍ ایسِڈ کَران حٲصِل کینٛہہ، بٔلکہِ أسۍ ہٮ۪کوکھ تِم پرٛپِیَر کٔرِتھ اِن لیبارٹریٖز فرٛام نان لِوِنٛگ تھِنٛگٕز، یعنی کینٛہہ ایسِڈ چھِ تِم تہِ یِم أسۍ بَناوان چھِ وِچ ہیوٗمَنٕز پرٛپِیَر اِن لیبارٹریٖز فرٛام نان لِوِنٛگ تھِنٛگٕز، سَچ ایسِڈٕز دے آر کالڈ مِنرَل ایسِڈٕس، اور اِن آرگینِک ایسِڈٕس. اَسہِ توٚت ییٚلہِ یاد ایسِڈ چھِ اَسہِ دۄیہِ قٕسمٕکۍ، اَکھ گٔے تِم ایسِڈ یِم أسۍ حٲصِل کَرو فرٛام لِوِنٛگ بیٖنٛگٕس، تِمَن چھِ أسۍ وَنان آرگینِک ایسِڈٕس اور نیچرَل ایسِڈٕس. یِتھَے پٲٹھۍ چھِ تِم ایسِڈ یِم أسۍ حٲصِل کَرو وِچ وی گیٹ فرٛام نان لِوِنٛگ تھِنٛگٕز، تِمَن ایسِڈَن چھِ أسۍ وَنان دے آر کالڈ مِنرَل ایسِڈٕس. یعنی تیٚلہِ گوٚو مِنرَل ایسِڈ کیٛاہ گوٚو، این ایسِڈ وِچ اِز پرٛپِیٲڈ فرٛام مِنرَلٕز آف دَ أرتھ، یعنی یِم أسۍ نان لِوِنٛگ تھِنٛگو پٮ۪ٹھ کَرو پرٛپِیَر، یا فرٛام یِم زَن أسۍ مِنرَلٕز کَڑو زٔمیٖن تَل تَمہِ منٛز کَرو أسۍ پرٛپِیَر ایسِڈٕس، دے آر کالڈ مِنرَل ایسِڈٕس. اگر أسۍ أمِچ وٕچھو ایٚگزامپٕل، یعنی کُس کُس ایسِڈ چھِ مِنرَل ایسِڈ، مِنرَل ایسِڈٕچ ایٚگزامپٕل چھِ سَلفیوٗرِک ایسِڈ، یَتھ وَنان چھِ کِنٛگ آف کیٚمِکَلٕز، اَمیُک فارمُلا چھِ H2SO4. سَلفیوٗرِک ایسِڈ چھِ ایٚگزامپٕل مِنرَل ایسِڈٕچ، نایٹرِک ایسِڈ، ہایڈروکلورِک ایسِڈ، فاسفورِک ایسِڈ، یِم چھِ کینٛہہ ایٚگزامپٕلٕز کَمہِ مِنرَل ایسِڈَن ہٕنٛز. یِم مگر مِنرَل ایسِڈٕس چھِ دے آر ویری مَچ کورسِو اِن نیچَر، یعنی یِمَن مُتعلِق چھِ تھاوُن یاد، چاہے یِمَن منٛز کانٛہہ تہِ ایسِڈ آسہِ یُس زَن مِنرَل ایسِڈ آسہِ، یِم چھِ واریاہ کورسِو آسان. کورسِو مطلب گوٚو اگر یِم خۄدا رٔچھِن ژَمہِ سۭتۍ لارَن، دے بٲن دَ سِکِن، یا کُلاتھ پَلوَس پٮ۪ٹھ پیٚیہِ دے بٲن دَ کُلاتھ، یا یَتھ تہِ چیٖزَس پٮ۪ٹھ پٮ۪وان چھِ دے بٲن اِٹ. سو دے آر ویری کورسِو اِن نیچَر، دے ڈَمیج سِکِن، دے ڈَمیج کُلاتھٕز، دے ڈَمیج لیدَر. سو یِتھ پٲٹھۍ اَسہِ یِمَن سۭتۍ ڈیٖل آسہِ کَرٕنۍ اِن لیبارٹری، وی شُڈ ہینٛڈٕل دیم کِیَرفُلی اینٛڈ وی شُڈ ناٹ ٹَچ دیم وِتھ بِیَر ہینٛڈٕز. اَسہِ پَزِ نہٕ یِتھَے پٲٹھۍ اَتھَن سۭتۍ اَتھ ٹَچ کَرُن اَتھ مِنرَل ایسِڈٕس کِہیٖنۍ تہِ، بٔلکہِ وی شُڈ ویر گٕلَوٕز، وی شُڈ ٹیک پرٛاپَر کِیَر وایِل ہینٛڈلِنٛگ دیٖز ایسِڈٕس. اَمہِ پَتہٕ وٕچھو أسۍ، اَسہِ وَنیو یُس چَپٹَر چھِ اَسہِ ایسِڈٕس بیسٕز اینٛڈ سالٹٕس، فِلحال وٕچھ اَسہِ ایسِڈ چھِ اَسہِ وۄنۍ دۄیہِ قٕسمٕکۍ، آرگینِک ایسِڈٕس تہٕ مِنرَل ایسِڈٕس، یا نیچرَل ایسِڈٕس تہٕ مِنرَل ایسِڈٕس. مگر سٲری چیٖز چھِنہٕ سور آسان کِہیٖنۍ تہِ، کینٛہہ چیٖز چھِ یِہُنٛد ٹیسٹ آسان چھِ بِٹَر، یِم واریاہ ٹِتھۍ چھِ آسان بِچار بِٹَر اِن ٹیسٹ. کُنہِ ساتہٕ آسہِ تۄہہِ وٕچھمُت اگر معموٗلی صابَن یُس زَن چھِ دَ سوپ وِچ وی یوٗز، اگر سُہ ٲس منٛز گژھِ کُنہِ ساتہٕ by accident that is sour in taste. یا بیکِنٛگ سوڈا یُس أسۍ استعمال کَران چھِ، دے ہیو بِٹَر ٹیسٹ، یعنی یِم چھِ ٹِٹھۍ آسان. تِم چیٖز دوز سَبسٹَنسٕز وِچ آر بِٹَر اِن ٹیسٹ،
یِم ٹیٚٹھۍ آسَن ٹیسٹَس منٛز دے آر کالڈ بیسِز یعنی ییٚتہِ تھوٚو اَسہِ یہِ یاد دَ سَبسٹَنسِز وِچ آر سُوَر دے آر ایسِڈٕس بیسِز آر بِٹَر سَبسٹَنسِز یِم چھِ آسان کِتھ دے آر بِٹَر اِن ٹیسٹ بیٚیہِ چھِ یِمَن بیٛاکھ پرٛاپَرٹی یِمَن بیسَن سُہ کیٛاہ پرٛاپَرٹی چھِ اِف وی ٹَچ اِٹ بَے اَوَر ہینٛڈٕز اگر أسۍ ٹَچ کَرو دے آر سِلِپری ٹُو ٹَچ دے آر ویری سافٹ ٹُو ٹَچ یِتھ پٲٹھۍ صابَن آسان چھِ سُہ پِشٲے اَتھَس منٛز چھِ باسان سُہ چھِ سُہ باسان سِلپری ہیوٗ یِتھَے پٲٹھۍ بیسَن چھِ یہِ پرٛاپَرٹی دے آر سِلِپری ٹُو ٹَچ اور سوپی ٹُو ٹَچ بہٕ تھاوو اگر أسۍ ڈِفاین آسہِ وۄنۍ کَرُن بیسِز کیٛاہ گٔے بیسِز آر دَ سَبسٹَنسِز وِچ ہیو بِٹَر ٹیسٹ اینڈ فیٖل سِلِپری وِچ ہیو سوپی ٹَچ دے آر کالڈ بیسِز دَ نیچَر آف سَچ سَبسٹَنس اِز سیٹ ٹُو بی بیسِک یعنی یِتھ پٲٹھۍ اَسہِ ہُتھ پٲٹھۍ وَیاو اَسہِ تِم سَبسٹَنس وِچ کَنٹین ایسِڈٕس دے آر ایسِڈِک اِن نیچَر اینڈ دوز سَبسٹَنسِز وِچ کَنٹین بیسِز وِچ آر بِٹَر اِن ٹیسٹ دے آر بیسِک اِن نیچَر سو یِم تہِ اَسہِ أنٛدۍ پٔکۍ چیٖز چھِ فِلحال کَرہوکھ أسۍ دۄن گرُپَن منٛز ڈِوایڈ ایسِڈِک اینڈ بیسِک ایسِڈِک گٔے تِم سَبسٹَنس وِچ آر سُوَر اِن ٹیسٹ بیسِک سَبسٹَنسٕز گٔے تِم سَبسٹَنٕس یِمہٕ دے آر وِچ آر بِٹَر اِن ٹیسٹ وٕچھو أسۍ کینٛژھن بیسَن ہُنٛد اٮ۪کزامپٕل سوڈیَم ہایڈرٛاکسایڈ یہِ چھِ اَکھ بیس وِچ اِز فاوُنٛڈ اِن سوپ یعنی یُس أسۍ سوپ استعمال کَران چھِ اَتھ منٛز چھِ اٮ۪کچُلی اَکھ بیس آسان ییٚمیُک ناو چھُ سوڈیَم ہایڈرٛاکسایڈ سوپ چھُ سٲری أسۍ استعمال کَران اگر أسۍ اَتھ تھپھ کَرو وِد اَوَر ہینٛڈٕز وی فیٖل اِٹ اِز سِلِپری سو اِٹ کَنٹینٕز بیس اَتھ منٛز کُس بیس چھِ آسان اِٹ کَنٹینٕز سوڈیَم ہایڈرٛاکسایڈ یِتھَے پٲٹھۍ چھُس پوٹاشیَم ہایڈرٛاکسایڈ یہِ تہِ چھِ بیٛاکھ اَکھ اٮ۪کزامپٕل بیس ہٕنٛز یہِ پوٹاشیَم ہایڈرٛاکسایڈ کَتھ منٛز چھِ آسان یُس زَن لِکوِڈ سوپ چھِ آسان اَسہِ چھِ تَتھ سوپ دۄن فارمٕز یا تہِ آسہِ سالِڈ سابہِ چٲٹِتھ وَنان چھِ أسۍ سوپ بار یا آسہِ لِکوِڈ فارمہِ منٛز یُس اَسہِ لِکوِڈ فارمہِ منٛز یہِ سوپ آسان چھِ اِٹ کَنٹینٕز پوٹاشیَم ہایڈرٛاکسایڈ بیس یِتھَے پٲٹھۍ چھِ کیلشَم ہایڈرٛاکسایڈ اِٹ اِز فاوُنٛڈ اِن لایِم واٹَر میگنیشیَم ہایڈرٛاکسایڈ اِٹ اِز فاوُنٛڈ اِن مِلِک آف میگنیشیا اَمونیَم ہایڈرٛاکسایڈ اِٹ اِز فاوُنٛڈ اِن وِنڈو کٕلیٖنَر سٔلوٗشَن اِٹ اِز فاوُنٛڈ اِن وِنڈو کٕلیٖنَر سٔلوٗشَن مگر ییٚتہِ چھِ اَسہِ یہِ تھاوُن یاد اَسہِ پَزِ نہٕ کانٛہہ تہِ چیٖز یِتھَے پٲٹھۍ اَسہِ دیُت کانٛہہ اَننون چیٖز گژھِ نہٕ یِتھَے پٲٹھۍ پانَے ٹیسٹ کَرُن کِہیٖنۍ تہِ بِکاز یہِ چھَنہٕ ضٔروٗری کِہیٖنۍ پرٛٮ۪تھ کانٛہہ چیٖز یُس اَسہِ أنٛدۍ پٔکۍ آسہِ سُہ کیٛاہ آسہِ ایڈِبٕل سُہ کیٛاہ آسہِ سانہِ خٲطرٕ مُفیٖد سُہ ہیٚکہِ پویزَنَس تہِ ٲسِتھ اِسلیے گژھِ نہٕ یِتھَے پٲٹھۍ گژھِ نہٕ کُنہِ تہِ چیٖزَس خاص کر یُس اَننون یہِ آسہِ یُس نہٕ اَسہِ پَتہٕے آسہِ یہِ کیٛاہ چھِ یِتھَے پٲٹھۍ گژھِ نہٕ اَتھ ٹَچ ٹیسٹ کَرُن کِہیٖنۍ تہِ بِکاز اَوَر لایف دے آر پرٛیشَس سو ییٚتہِ تھوٚو تیٚلہِ اَسہِ یہِ یاد اَسہِ چھِ وۄنۍ یِم تہِ سَبسٹَنٕس چھِ وی ہیو ٹوٗ ٹایپٕس آف سَبسٹَنسِز ایسِڈِک اینڈ بیسِز یوٚتانۍ تھوٚو تۄہہِ یہِ یاد ایسِڈ کیٛاہ گٔے تہٕ ایسِڈَن چھِ اَسہِ وۄنۍ زٕ قٕسٕم نیچرَل ایسِڈٕس تہٕ مِنرَل ایسِڈٕس تہٕ بیٚیہِ بیسِز تہٕ کینٛژھن بیسَن ہُنٛد اٮ۪کزامپٕل اِنشاء اللہ کَرو أسۍ کَنٹِنیوٗ یہِ چَپٹَر اِن اَوَر کَمِنٛگ ویٖڈیوز ٹِل دٮ۪ن خُدا حافِظ